کورونا، کورونا، دفع ہو جاؤ نا۔ کورونا، کورونا، دفع ہو جاؤ نا۔ کورونا، کورونا، دفع۔ اوہو! مُشہِ لونڈے بٕڈیومُت، کیٛاہ سا؟ ہتا ختم ہے کٔرِن أمۍ کوروناہن ہے کٔرۍ ختم۔ ہتا ژےٚ ختم بٕڈیومُت چھُکھ، ہتا ژےٚ وَنان ٲسۍ یہِ مُشہِ لونڈ، مُشہِ لونڈ۔ ہتا وۄنۍ کوٚرُس ختم، غریٖبی آیہِ۔ أسۍ ہے کٔرۍ گورمنٹن بنٛد، غریٖبی۔ نتہٕ کیٛاہ پریشٲنی ییٚمہِ سایڈٕ رٔٹۍ أمۍ کوروناہن۔ آ، کوروناہن ہے أسۍ ختم کٔرۍ، بٔڑ ما، اتھ کیٛاہ گژھِ؟ تہٕ کیٛاہ وَنَے ژےٚ بہٕ؟ کَرٕ ہا موٚزوٗرۍ تہٕ سُہ تہِ نہٕ۔ گۄڈٕ تھاوان یِم گورمنٹن کٔرۍ ختم، دِوان تار۔ ہتو تار تھاوان بنٛد، اکھ تھاوان تار بنٛد، بیٚیہِ دِوان چوب، بیٚیہِ نہٕ دِوان کُنہِ اَندٕ پکنَے۔ ہتو نتہٕ کیٛاہ، تہٕ موٚزوٗرۍ دۄہ کَرٕ ہا أکہِ۔ عیالس دِمہٕ ہا۔ چھُ پٔتۍ کِنۍ، چانہِ کتھِ چھُ عیال پٔتۍ کِنۍ۔ آ، ختم ہے کٔرۍ أمۍ۔ ختم ہے کٔرۍ، ہتو پریشٲنی۔ آ، وۄنۍ اوسا یہِ اَسہِ یہِ غریٖبنٕے کیُتھ اوسا؟ آ، اَسہِ کوٚت، اَسہِ کیٛاہ کَرِ ہا أسۍ غریٖبن؟ اہن بٔڑٕ نا، وۄنۍ کیٛاہ کَرو کیٛاہ؟ ٲخٕر کار ژٕ تہِ سونٛچ۔ تہٕ نتہٕ کیٛاہ وٕچھ، مےٚ باسان، اَسہِ چھِ وۄنۍ بیٚیہِ تھالے وایہِ۔ پٔتمہِ لٹہِ گوٚو یِہوٚے آزٲدی، آزٲدی تِمن 6 رٮ۪تن۔ وۄنۍ گوٚو کورونا، کورونا۔ آ، وۄنۍ دَپیٛاو ہرتال مۄکلیو، وۄنۍ چھُنہٕ کانٛہہ ہرتالٕے۔ اوس آرٹِکل، سُہ تہِ مۄکلیو۔ وۄنۍ کُس ہرتال اوس؟ نتہٕ کیٛاہ پریشٲنی ییٚتہِ چھِ أمۍ گورمنٹ کُنہِ اَندٕ نہٕ دِوان پَکنہٕ۔ ختم ہے کٔرِن، ختم۔ عیالٕے پٔتۍ کِنۍ، یوٗت ژٕ سونٛچ پانَے، عیال چھُنہ پٔتۍ کِنۍ، کَرو کیٛاہ؟ کَتہِ چھِ یِم سونٛچان؟ زہر دِوان عیالَس، خرابٕے کٔرِن۔ وۄنۍ گوٚژھ یہِ کورونا، کورونا۔ ہے، تۄہہِ کیٛاہ سا دربارا لوگمُت ییٚتھس، ہے، خۄجا؟ ہتا، یپٲرۍ ٲسۍ حظ سونٛچان، یَتھ وایرس ہے پھٔہلیومُت کیٛاہ تام چھِ دَپان۔ نو، گورمنٹن ہے تھٲے بیکار کٔرِتھ أسۍ غریٖب، أسۍ عیال چھِ پٔتۍ۔ کیٛاہ ہتا، تُہۍ کتھ کھٔتوٕ گورمنٹس بارِ؟ گورمنٹ چھُ سانہِ فیسلٹی خٲطرٕ۔ ہتو کتہِ کیٛاہ فیسلٹی؟ ییٚلہِ نہٕ کِہیٖنۍ۔ تام اوس روٗد پٮ۪وان، پُلیٖس مین ٲسۍ ڈیوٹی دِوان، تِم چھِ سانہِ حفاظتہٕ خٲطرٕ۔ دُکان کرنٲیِکھ بنٛد، تِم چھِ سانہِ حفاظتہٕ خٲطرٕ۔ اے، تۄہہِ گژھِوٕ نہٕ وایرس گژھُن کٲشرٮ۪ن۔ تُہۍ VIP کٲشِرۍ چھِو گرن منٛز بِہِو، 6 رٮ۪تن ٲسوٕ ہرتالس منٛز آسان، توتہِ ٲسِو نہٕ تُہۍ کھٮ۪وان۔ تہٕ کھٮ۪وان ٲسۍ، مگر عیال تہِ چھُ پٔتۍ کِنۍ، کامہِ دۄہ تہِ چھُ ضروٗری۔ ہتا عیال امہِ برونٛٹھ اوس نہٕ، آز چھِ زندگی ہُنٛد سوال۔ خۄدایس تام چھُ سورُے، مگر حفاظت چھِنہ کرٕنۍ۔ اہن، یہِ چھِ حقیٖقت، مگر کیٛاہ گورمنٹ کران سٲنۍ حفاظت؟ حفاظت تھٲیِو، حفاظت پننِس پانس، گرن منٛز بِہِو۔ ییٚلہِ نہٕ 6 رٮ۪تن ٲسۍ مران، وۄنۍ کتہِ مرو 4 دۄہو سۭتۍ، 8 دۄہو سۭتۍ؟ أنٛدرٕ کَنی پھٹُن۔ خۄداے کر پنُن فضل پانے، مگر حفاظت چھِنہ۔ سونٛچُن چھُنہ، اتھ مُتعلق چھُنہ سونٛچُن اَسہِ، أسۍ کیٛاہ کرو اتھ؟ اتھ چھُ دوا یی، اتھ چھُ گرن منٛز بِہُن، دوٗر دوٗر روزُن۔ بیٚیہِ یہِ تِلاوتھا کرٕنۍ، خۄدایس کُن رجوع کرُن، ہے پروردگارا، سانٮ۪ن گۄناہن بخش۔ یہِ چھِ شہمت۔ اصلی چھُکھ ژٕ گورمنٹُک اصلی ایجنٹ۔ بوٗزتھا؟ نیک انسان نا کرِ نہٕ یِژھ کتھ۔ اوا، تۄہہِ کتہِ گوٚو؟ کالہٕ تہِ اوس اعجاز صٲب دِوان، تٔمۍ ٲس نِوٕز دِژمٕژ اوے۔ ہے، کینٛہہ چھِ ونان، یہِ چھِ شہمت۔ کینٛہہ چھِ ونان، یِیِو درنہ دامن۔ ہتا، جُکِو خۄدایس کُن، خۄدایس کٔرِو زارٕ پار۔ مےٚ چھُ باسان، گۄنہن گژھِ عفو۔ ژٕ چھُکھ اَمیُک اصلی ایجنٹ۔ نیک انسان کرِ نہٕ یِژھ کتھ۔ السلام علیکم۔ وعلیکم۔ ادا، ادا، دوٗر پہن روز، دوٗر پہن روز، وعلیکم السلام۔ دوٗر پہن، مےٚ وایرس۔ تۄہہِ خۄدایس پٮ۪ٹھ بھروسٕے چھُو۔ ہے، کیٛاہ بھروسہٕ؟ أسۍ روزو۔ ہتا، یی واز اوسُس نہ بہٕ یِمن پران، یِمو ہے بیٚیہِ لوگ تی کرُن۔ ہے، تَلہٕ سا، ژٕ چھَکھ اَسہِ دیٖن، ژٕ ہاوکھ دیٖن گورمنٹس خلاف ٲسۍ یِم۔ کَتہِ چھِ اصل؟ 2 میٖٹر روز سا دوٗر، ہے، مہربٲنی کٔرِتھ روز سا 2 میٖٹر دوٗر، اَسہِ پھٔہلاو نتہٕ وایرس۔ ہتا، ییٚلہِ تۄہہِ یوٗت چھُ، ترٛےٚ کیٛاہ چھُ ییٚتٮ۪ن تُہۍ بِہِتھ؟ ہتا، یہِ تہِ اوس نا یِہوٚے علم وۄنۍ ہیٚچھناوان۔ کُس اوس یِہوٚے علم پوٚرمُت، ہیٚچھناوان؟ یہِ ہاوے دیٖن ہاوان۔ تیٚلہِ کیٛاہ چھُو تۄہہِ ییٚتٮ۪ن ترٛےٚ بِہِتھ؟ کَتھ قٕصَس پٮ۪ٹھ چھِو تُہۍ ییٚتٮ۪ن ترٛےٚ بِہِتھ؟ تیٚلہِ کیٛاہ چھِو تُہۍ ترٛےٚ بِہِتھ؟ تو خۄدایو، کیٛاہ تھام، کیٛاہ با گوٚو؟ اورٕ کیٛاہ با چھُ ٹاسراے صحیح۔ مےٚ باسان خطرناک لڑٲے چھِ، کیٛاہ تھام دٔلیٖل گٔے۔ مےٚ باسان بہٕ تُلے دَوَے، بہٕ واتے گرٕ۔ ہتا گوٚوُے کیٛاہ ژےٚ؟ یوٗت بوٚڑ مولوی صٲبَس چھُ مےٚ گرِ، ژٕ چھُکھ پلیٹ وایان۔ ہتا ژےٚ چھے نہ یارٕ کُنِچ پَیی۔ مودیَن کوٚر نہ اعلان، اَمے سۭتۍ نیرِ وایرس۔ ہتا ترٛٹھ پیٚیہِ یا مودیَس، وایرس چھا یہِ، سُہ چھا اِنسان پَتہٕ چھُ وۄنۍ یہِ چھُ تہِ وایُن تہٕ اَمے سۭتۍ چھُ وایرس۔ یہِ چھا بانہٕ ٹسراے ژےٚ، یہِ چھا وایرس اِنسان تہٕ پَتہٕ ژَلہِ۔ کالہٕ خبرن منٛز ووٚن نا مودیَن۔ ہتو خۄدایَس پٮ۪ٹھ روٗدمُت نہ بھروسٕے، یِتھ پٲٹھۍ جُکیٛاکھ، یی چھے دٲڑ، نٮ۪مازِ سجدٕ دی ہاکھ۔ تہٕ نٮ۪ماز تہِ چھِ پَران، اَتہِ چھِنہٕ قرآنس کَرِہاکھ تِلاوت، اَتے کَرِہی گۄناہن مغفرت خۄداے۔ وَلہٕ وۄنۍ پَرو، ییٚلہِ بہٕ وَنان چھُکھ ژٕ۔ اوہ، اوہ، ہوا کُکلا چھِ یور نٔنۍ۔ ہے، کیٛاہ سا، ٹھیٖک چھُکھا؟ اَوا، اَصٕل پٲٹھۍ چھُکھا ٹھیٖک؟ ژٕ آبہٕ ٹاسراے چھے ٹھیٖکھٕے؟ شُکُر، شُکُر۔ ژٕ کوٚت درٛامُت؟ تو میں کیا بولوں، میرا بیٹا کل آئے گا، اٹلی پہ واپس آئے گا۔ اچھا۔ اور وہ میں ریلوے اسٹیشن گیا تھا، وہاں پکڑا، مارا، لایا مجھ کو۔ کہاں لایا؟ اور ریلوے اسٹیشن پر۔ تو ییٚمِس کیٛاہ گوٚو؟ یہِ آز بدل، اچھا، اچھا، وَن ژٕ پَتہٕ۔ فٹ ہو جائے گا ٹھل ٹرائی سے۔ ہتا ژٕ ہا چھُکھ نادان۔ ژےٚ آیاوُے اِٹلی پٮ۪ٹھ نیٚچوٗ، ژےٚ اوسُے گۄڈٕنٮ۪تھ نیُن سُہ ٹیسٹ کرنہِ ہاسپٹل۔ تٔمِس اوس کرُن ٹیسٹ، ٹیسٹ کٔرِتھ اگر پازِٹِو نیرِ ہس، تٔمِس کرِہن ایڈمِٹ۔ ٹھیٖک گژھِ ہا، اَنہِ ہن گرٕ۔ وۄنۍ اوٚنُتھ ژےٚ دُنیاہَس بحران، اَمہِ سۭتۍ أنِکھ ژٕ کُل کٔشیٖرِ بحران۔ ژٕ ہا تُلنایَکھ زورٕ یہِ دود۔ ژےٚ ہا ٲسٕے عقل مندی، تٔمِس کرِ ہن ٹیسٹ۔ میں کھوژتا ہے نا، اگر نکلا اٹلی میں بہت مارتا ہے نا۔ آ، وۄنۍ کھوژکھ ژٕ، ییٚلہِ تۄہہِ سارنٕے بٲژن گژھِوٕ، پتہٕ کھوژیں گا۔ ییٚلہِ سارنٕے بٲژن گژھیں گا نا، پتہٕ کھوژیں گا، کٔشیٖر ولیں گا سٲرٕے أتھۍ سۭتۍ۔ اہن، ولیں گا کیا؟ آ، پریشانی حال کریں گا، سٲرٕے کٔشیٖر ولیں گا أتھۍ سۭتۍ۔ ہتہٕ تیٚلہِ چھا یی کرُن؟ یی یوت کرُن، یہِ ژےٚ مےٚ ووٚنُے، سُہ نِن ہور ہاسپٹل، تتہِ کرنس ٹیسٹ۔ وٕچھن حالات کیٛاہ چھِ تٔمِس۔ چٲنۍ کتھ چھِ برابر، مےٚ باسان یہِ اَتہِ لڑِ پتہٕ سارنٕے بٲژ، اَتہِ گژھو خراب۔ پنٕنۍ چالٲکی مہٕ کٔرِو کینٛہہ، پنٕنۍ چالٲکی، ٹیسٹ کٔرِو۔ مےٚ دوٚپ بہٕ چھُس کھوژان، اَمی وَنیٛاو مےٚ بہٕ دِمہٕ رِشتہٕ واتہٕ۔ نہ، نہ، رُشوت سۭتۍ اَنہِ نہٕ اَتہِ کِہیٖنۍ۔ ژےٚ کیٛاہ پٲتھرا لوگمُت؟ ییٚتہِ کیٛاہ پٲتھرا؟ تَلہٕ تھاو تیٚلہِ یہِ ٹی وی، یہِ آسہِ وٕچھنہِ ٹی وی۔ اورے لُکھ ترسن، اورے لُکھ ترسن۔ گۄڈٕ وٕچھ، ییٚمۍ بٕڈٕ مۄہنی تہِ چھُ لوگمُت تموکا چیوٚن۔ ہتو اورٕ کیٛاہ کرو، اورے وایرس لرِ۔ ہے، وایرس لرِ نہ، ژٕ وٕچھ موبایلس، بیٚیہِ وٕچھ ٹی وی یس۔ گۄڈٕ وٕچھ أمِس، زن چھِ بٹھٕ چُمنہِ أمِس یِم نکوٲرۍ، تیوٗت چھِ دٕہ چھکان۔ أسۍ ہے لٔگۍ قہرس، ماسُک چھُ ٲسہٕ خٲطرٕ دیُتمُت چھُن ڈٮ۪کس۔ نہ، یہِ چھُ نشہٕ، اتھ کیٛاہ کرن؟ ہتے نشہٕ کیٛاہ، تۄہہِ ہاے بنووٕ یِہوٚے پٲتھر، دُنیا کران ودٕ ودٕ، گژھان زیارتن پٮ۪ٹھ، خۄدایس منٛگہِ ہن، قرآن پرِ ہن، تتھ چھُنہٕ کینٛہہ، خٲلی چھِ ٹی وی ین پٮ۪ٹھ یِہوٚے ڈرامہ چھُو بنوومُت ییٚتہِ۔ اگر نٮ۪بر نیرو، دِیَکھ نہٕ اور تہِ نیرنَے، اورٕ چھُ وایرس، نہ وۄنۍ کتہِ گژھو، وۄنۍ کٕمن ہے وایرس، نٮ۪ماز پَر، تتھ چھُ بنوومُت پانس بھوٗت، وٕچھان چھکھ ٹی وی، وٕچھان چھکھ فلمہٕ موبایلن پٮ۪ٹھ۔ عالمٕکۍ مُسلمان سٲری یِہُدۍ چھِ وٕنکٮ۪ن ودان۔ گۄڈٕ گوٚژھ نہٕ خۄداے والُن، یہِ کیٛاہ چھُتھ لوگمُت؟ اَڑے، یہِ گوٚو مےٚ برونٛٹھ کَنہِ۔ ترٛٹہٕ وسنُک چھُ خطرٕ، ترٛٹہٕ وسنُک خطرٕ لوگمُت چھُ۔ نیٚچی سٕنٛدۍ پَلو چھِتھ لٲگۍ، نیٚچی سٕنٛدۍ پَلو، نیٚچی سٕنٛدۍ پَلو چھِتھ لٲگۍ۔ دفع گژھ، بے شور زنان۔ ہتو مارِ ہا نہ پاگلو۔ تیٚلہِ کیٛاہ کَرس؟ بہٕ ہا ٹھَلَتھ وٕنۍ ژٕ تہِ۔ یِہوٚے حِسابا بنووُے یَتھ، بوٗزتھا؟ آ، اَسہِ کُس حِساب بنووُس؟ آ، بناووس نا حِساب، ییٚمۍ چھِ لٲگمٕتۍ نۄشہِ جیٖنٕز پَلو۔ نہ، ییٚتہِ چھُ وٕنکیٚس فیشن۔ ژٕے گوٚکھا بُزرگ آسُن؟ آ، ییٚتہِ چھُ، بیٚیہِ وۄتھ تھوٚد، وۄتھ تھوٚد۔ مول چھُے ہٮ۪مو، نتہٕ کرے کپٕٹۍ۔ اسلامن چھُے ووٚنمُت نا، یہِ چھُ مول موج، أمِس کٔرِو عزت، نتہٕ کرے کپٕٹۍ۔ ہتا، مےٚ اَنتو گۄڈٕ چپٕنۍ، اَنتو مےٚ گۄڈٕ۔ اَدٕ ژےٚ کتھ لگی چپٕنۍ؟ ژےٚ نیٚٹۍ چھی، ژےٚ چھُے لوٚٹُے یوت پرُن، نتہٕ چھُکھ ژٕ گُپُن۔ السلام علیکم دوستو، یُس اَسہِ یہِ ویٖڈیو دِوان چھِ، اَتھ منٛز چھِ أسۍ جانکٲری زیادٕ دِوان۔ یُس گورنمنٹ چھِ سانہِ خٲطرٕ حفاظت کٔرِتھ وٕنکیٚن، اَتھ پَزِ اَسہِ بالکل مدد اَکھ کَرُن۔ اَسہِ پَزِ نہٕ وۄٹہٕ تُلنہِ کینٛہہ تہِ کَرُن، یہِ نہٕ جٲیِز آسہِ کینٛہہ۔ گورنمنٹ سانہِ حفاظتہٕ خٲطرٕ، تۄہہِ وٕچھِو باقٕے اِٹلی منٛز کیٛاہ گوٚو، چایناہَس منٛز کیٛاہ گوٚو، باقیَن مُلکَن منٛز کیٛاہ گوٚو۔ اَسہِ پَزِ حفاظتَس اَندَر روزُن، احتیاط کَرُن چھُ بوٚڑ جان چیٖز اَکھ، احتیاط چھُ کَرُن۔ گورنمنٹَس چھُ ساتھ دیُن اَتھ منٛز۔ پبلِکَس پَزِ اَمُن سان روزُن، کانٛہہ تہِ پرابلم چھَنہٕ۔ بیٚیہِ گژھِ نہٕ کانٛہہ قونوٗنَس خلاف۔ پُلیٖسَس تحت چھُ بوزُن۔ آ، بِلکُل۔ پُلیٖس یہِ وَنہِ، یِم وَنن، یِم چھِ سانہِ بَلایہِ خٲطرٕ کران سورُے۔ بِلکُل۔ آ، تہٕ قونوٗنَس خلاف گژھِ نہٕ کٕہٕنۍ تہِ۔ گورنمنٹَس۔ اَسہِ پَزِ وٕنکیٚس گورنمنٹَس سپورٹ کَرُن، مطلب، تِم چھِ سانہِ خٲطرٕ سورُے کران۔ اِنشاءاللہ دِیِو تُہۍ سٲری سپورٹ کٔرِو گورنمنٹَس، تہٕ اَسہِ چھُ چلان فٲیدَے۔ ہتے، یہِ کیٛاہ مَتیو یَپٲرۍ؟ یِہوٚے گٔے وایرس جِناب، یِہوٚے گٔے وایرس۔ چلو، وایرس، اکھ منٹ دِ اَسہِ تہِ، اَسہِ آو یِمن یارن دوستن وَنُن۔ ژےٚ گۄڈٕنِکہِ لٹہِ ژٕ آسی، گۄڈٕنیتھٕے چھُ ہاسپٹل گژھُن، ٹیسٹ کرناوُن۔ اَتھ چھَنہٕ مسٲیی زانٕنۍ کِہیٖنۍ تہِ۔ دوٚیمہِ لٹہِ چھُ پتہٕ یہِ زندگی نِشی خۄدا بچٲیِن اَتھ چھلناوُن۔ بِلکُل چھُ ساتھ دیُن وٕنکیٚن گورنمنٹس۔ اَسہِ چھُ روزان اِنشاءاللہ فٲیدَے۔ کانٛہہ تہِ پرابلم باسہِ، گۄڈٕنیتھٕے ہاسپٹل گژھُن۔ باقٕے السلام علیکم۔ السلام علیکم۔ ہتو اسلامن چھُنہٕ مےٚ اجازت دیُتمُت، مول چھُکھ، نتہٕ کرے کپٕٹۍ با خۄدا۔ ہتو مےٚ انتو گۄڈٕ چپٕنۍ۔ ہتو چپٕنۍ کتھن ہے، ژےٚ نیٚٹۍ چھی۔ السلام علیکم۔